چھِ رٔضیا، بہٕ چھَس شاہگُنڈٕچ روزَن واجٮ۪ن، بہٕ چھَس اَکھ غریٖب فیملی سۭتۍ بِلانٛگ کَران. یُس یہِ جے کے این آر ایل ایم چھِ، أمۍ دیُت اَسہِ واریاہ زیادٕ سَپوٹ. أمی دیُت اَسہِ پیمٮ۪نٛٹ اَمہِ خٲطرٕ تُہۍ کٔرِو سا پَنُن بِزنِس سِٹینٛڈ. یہِ چھُنہٕ خالی بِزنِسٕے یوتَن کِہیٖنۍ نہٕ، أسۍ چھِ یَژھان کہِ لُکَن منٛز یُس تہِ مطلب یُس آز سٮ۪نٕس چھُ چَلان یہِ چھِ أسۍ یَژھان نٮ۪گلیکٹ کَرُن. أسۍ چھِ یَژھان ٹوٹَل سوشَل چینٛج اَنٕنۍ یُس تِمَن سٲنِس سماجَس منٛز چَلان چھِ یہِ نٮ۪گیٹِو چھِ اٮ۪باوُٹ گٔرلٕز. أسۍ چھِ یَژھان نٮ۪گلیکٹ کَرُن. برابر تِم حقوٗقٕس دِنۍ یِم أکِس لٔڑکَس چھِ، برابر چھِ اِکوَل رایٹٕس کَرٕنۍ. تہٕ أسۍ حظ دیُت اَسہِ سورُے سَپوٹ.